کنسپٹ چھنہٕ بچس نان کیاہ گٔے ماس کیاہ گٔے پت کیاہ گٔے حالات سو ییٚلہِ یہِ قوم نشس منٛز چھِ آسان أمِس قومس چھنہٕ پتہٕے بیٚنہِ سۭتۍ چھا مسایل اجازت مس سۭتۍ چھا اجازت پۄپھِ سۭتۍ چھا اجازت امہِ کھۄتہٕ ہیوٚر مس بہٕ ہیٚکہٕ نہٕ سُہ ؤنتھٕے اور ژۄداہ شیٚتھ ؤری برونٛٹھ رسول کاینات فرمو ییٚمہِ ساتہٕ نہٕ انسان نش کران چھُ من شرب الخمر فرمو امہِ پتہٕ رسول رحمت اللہ صلی یہِ کوٚت گژھِ فوقع امه گژھِ پننہِ ماجہِ سۭتۍ گۄناہ کرنہٕ خٲطرٕ تیار وخالته گژھِ پننہِ ماسہِ سۭتۍ گۄناہ کرنہٕ خٲطرٕ تیار وعمته پننہِ پۄپھِ سۭتۍ گۄناہ کرنہٕ خٲطرٕ تیار اور یِم چھِ محرمات أمِس نہٕ پَنٕنۍ ماجہِ ہٕنٛدۍ مُتعلِق روزِ نہٕ ذہن صاف کیٚنٛہہ الخالت کلوم ییٚمِس رسول رحمت فرمو ماس چھُ ماجہِ برابر یہِ کٔمۍ بات اگر کانٛہہ تہِ یہِ وَنان ژٕ کَتھ منٛز پَران بہٕ حظ پَران سینٹ جوزفَس منٛز ژٕ کَتہِ پَران وِلکینس منٛز ژٕ کَتہِ پَران فلٲنۍ جایہِ بِسکوس منٛز ژٕ کَتہِ پَران فلٲنۍ اَسہِ کیٛاہ پَرن یِتھ پٲٹھۍ کانٛہہ چھُنہٕ وَنان کٲنٛسہِ چٲنۍ بَچَن کٔژ پارٕ کَرِ یاد ییٚلہِ پانٛژھ وُہُر اِنٛگلِش کَرِ ییٚلہِ پانٛژھ دَہ وُہُر اِنٛگلِش پٮ۪ٹھ کَتھ کَران چھِ ماجہِ مٲلۍ چھِ تَمہِ ساتہٕ لیٚکھان زَبردَس سون بَچہِ چھُ اِنٛگلِش فرنٛگ زبان کَران اِستعمال اگر أمِس بَچَس وَنو رسول کاینات سٕنٛز حدیٖث کَر بیان یا ما اِسمُکا وَنوس عربیَس پٮ۪ٹھ یہِ کیٛاہ وَنو وَنُن چھُ مےٚ یہِ کہِ دَہ وُہُر ییٚمہِ ساتَن اِنٛگلِش کَرِ پانٛژھ وُہُر اِنٛگلِش کَرِ مگر پانٛژھ وُہرِس گژھِ نا أمِس یَسَر نہٕ قرآن تہِ آسُن یاد أمِس گژھِ نا اَن پارِ ہُنٛد تَلفُظ تہِ آسُن پَتہ کَم سے کَم